پھیران کہِ نۄقصان گوٚو۔ دۄد کاران کاران اگر دۄدٕ پٔتلَس گرٛٮ۪کھ آیہِ، أمِس پیٚیہِ نہٕ نظر جل جل کِہیٖنۍ، یۄس موج وٕنہِ کِچنَس منٛز آسہِ۔ پَتہٕ چھِ تَمہِ منٛز دۄدَس 5 گرٛام، 10 گرٛام ؤسۍ پٮ۪وان۔ تٔمِس سٮ۪ٹھاہ افسوس گژھان۔ سۄ چھِ ٹُکَن ٹُکَن نِوان جل جل۔ پَتہٕ سۄ گیس بنٛد کران یا ہیٖٹر بنٛد کران، یا اگر دانَس پٮ۪ٹھ آسہِ دۄدٕ بانہٕ، یکدم سۄ دۄدٕ بانہٕ تھوٚد تُلان، دۄد بچاونٕچ کوٗشِش کران۔ افسوس چھُس گژھان۔ اور اگر تَتٮ۪ن گَریُک بیٚیہِ تہِ کانٛہہ آسہِ، خاندار آسہِ تَتٮ۪تھ، بیٚیہِ کانٛہہ آسہِ تَتٮ۪تھ، اولاد آسہِ تَتٮ۪تھ أمِس ماجہِ بیٚنہِ، سُہ چھُ تٔمِس ڈانٛٹ تہِ کران کہِ دۄد گوٚو ضایع، دھیان تھوٚوُتھ نہٕ کِہیٖنۍ ژےٚ اُکُن۔ یِتھَے کٲٹھۍ چھُ اگر نَیہِ گاڑِ کھٕش لَگہِ کُنہِ جایہِ، یۄس نٔو گٲڑۍ آسن أنمٕژ، معموٗلی کھٕش، ہفتس چھُس پھیران پتہٕ۔ پتہٕ چھُ کوٗشِش کران کہِ یُس یہِ کھٕش لوٚگ اَتھ گاڑِ، اَتھ کرٕ ہا بہٕ اَتٮ۪تھ رنٛگ، کیٛازِ یہِ چھُ معیوٗب لگان اَتٮ۪تھ۔ یا اگر بانس بَٹھٕ اَژِ معموٗلی، خراسان بانس ژاو بَٹھٕ، ترٛام بانس ژاو بَٹھٕ، اِنسانس چھُ دُکھ گژھان، پھیران چھُس۔ اگر پَلو لٲگِتھ آسن، سفید پَلو آسن، پَتہٕ اگر چاے چٮ۪وان چٮ۪وان تَتھ چایہِ داغ لَگہِ، سِنۍ داغ لَگہِ، بَتہٕ کھٮ۪وان کھٮ۪وان، افسوس چھُس گژھان کہِ مےٚ گوٚو، یَتھ پیوٚو چایہِ داغ۔ خلاصہٕ چھُ یہِ کہِ ییٚمہِ چیٖزٕچ عظمت دِلَس منٛز چھِ آسان، اگر تَتھ نۄقصان گژھِ، اِنسانَس چھُ افسوس گژھان۔ بجلی بٔتۍ اگر سڑِ، افسوس چھُ گژھان۔ معموٗلی واوٕ رِنٛگہِ چھِ تُلان، باغہٕ والٮ۪ن یِمن ژوٗنٛٹھۍ والنَے چھِ آسان، تِمن چھُ زبردست غم طٲری گژھان کہِ واو تُلُن، وۄنۍ پیٚن ژوٗنٛٹھۍ ؤسۍ۔ سیوٚدُے کتھا، یُس ژوٗنٛٹھ ؤسۍ پیوٚو، تَتھ یی نہٕ وۄنۍ سُہ باو کینٛہہ، سُہ چھُ وۄنۍ گِران مال، سُہ چھُ آٹوٗ وٲلِس دیُن۔ پتہٕ چھُ أکِس أکِس ژوٗنٛٹھِس وٕچھان، افسوس چھُ کران، یہِ اوس صاف ژوٗنٛٹھ، اَتھ ٲس نہٕ سِکیب داغ کِہیٖنۍ، یہِ اوس وۄزُل ژوٗنٛٹھ، یہِ پیٖٹ گژھِ مےٚ 900، 1000 رۄپیَس۔ واریاہ غم چھُس گژھان۔ اگر 10 پیٹہِ باغس منٛز پٮ۪ن ؤسۍ، غم چھُس، صدمہٕ چھُس گژھان۔ اگر ڈونٛٹھ لاگہِ، خۄدا نہ کردٕ، مال آسہِ تیار والنہٕ خٲطرٕ، صدمہٕ چھُس گژھان۔ خلاصہٕ چھُ یہِ کہِ اگر معموٗلی نۄقصان تہِ گژھِ، ہاکہٕ کُل اگر ژھیٚنہِ، ژوٗر دِوان دِوان آو اَلہٕ کُلِس ٹاس تہٕ اَلہٕ کُل ژھیوٚن، 6 رٮ۪تن پھیرِس، یَتھ اَلہٕ کُلِس آو ٹۄنٛگریُک داجہِ ہُنٛد دَب، تہٕ یَتھ وَسہِ ہن ییٖژاہ اَلہٕ تیٖژاہ اَلہٕ۔ سوال یہِ، افسوس کیٛازِ چھُ اَسہِ گژھان؟ اگر موبایل درٛایہِ تہٕ رٮ۪تہٕ وادن پچھتایہِ، کوٗشِش کَرِ مےٚ گوٚژھ یہِ موبایل بیٚیہِ اَتھِ یُن۔ ٹھوٗل اگر پھٕٹہِ، تَتھ پٮ۪ٹھ چھُ پچھتاوان۔ کۄکَر پوٗت اگر مَرِ، تَتھ پٮ۪ٹھ چھُ اِنسان پچھتاوان۔ گٲو اگر ووٚژھ مَرِ، خبر کۭتِس کالَس چھُ صدمہٕ روزان أمِس۔ بلکہِ أکِس جایہِ وٕچھ مےٚ پانہٕ، گَرٕ والٮ۪ن مۄیہِ گاو، باقٲعدٕ گٔے تِمن ہمسایہِ تعزیتس۔ بالکل۔ وجہ کیٛاہ چھُ؟ گاو ٲس واریاہ قۭمتی، سۄ ٲس تِمو أنمٕژ کینٛہہ دۄہ برونٛٹھ، دوٚپُکھ 80,000 ٲس أنمٕژ گاو۔ زیادٕ أمیٖر اوس نہٕ سُہ کینٛہہ، درمیان درجُکُے اوس، ہاکھ بتہٕ کھٮ۪وان، پنٕنۍ مٔزوٗرۍ مشقت کران۔ مگر گامہٕ والٮ۪ن توٚر فِکرِ، أمِس گوٚو نۄقصان، تِمن گوٚو زبردست غم، کیٛازِ کینٛہہ دۄہ برونٛٹھٕے ٲس تِمو سۄ گاو أنمٕژ۔ تعزیتس گٔے۔ میانہِ وننُک مطلب کیٛاہ چھُ؟ میانہِ وننُک مطلب چھُ یہِ کہِ ییٚمہِ چیٖزٕچ عظمت دِلس منٛز چھِ آسان، تَتھ اگر معموٗلی نۄقصان گژھِ، تَمیُک صدمہٕ تہٕ غم چھُ گژھان اِنسانَس۔ پَتہٕ چھُ کوٗشِش کران کہِ یُس یہِ نۄقصان گوٚو، اَتھ گٔژھ تلٲفی گژھٕنۍ۔ وجہ، وجہ چھُ دُنیہٕکۍ پرٛٮ۪تھ کُنہِ چیٖزٕچ عظمت چھِ دِلس منٛز۔ دُنیاہَس سۭتۍ چھُ زبردست محبت۔ دُنیاہُک پرٛٮ۪تھ کانٛہہ چیٖز چھُ ٹوٹھ۔ معموٗلی نۄقصان چھُنہٕ اِنسان برداشت کران کِہیٖنۍ، صدمہٕ چھُس گژھان، تَمیُک تذکرٕ چھُ کران۔ چوٗنٛکہِ أسۍ سٲری چھِ دُنیاہَس منٛز بسان، عوام و خواص، سارنٕے ہٕنٛدۍ دِلن منٛز چھُ دُنیا بیوٗٹھمُت، دُنیاہُک محبت بیوٗٹھمُت، تہٕ دُنیاہُک نۄقصان چھُ نۄقصان باسان، دُنیاہُک نفع تہِ چھُ نفع باسان۔ اَتھ مُقابل چھُ دیٖن۔ دیٖنس منٛز تہِ چھُ کُنہِ ساتہٕ نۄقصان گژھان، مگر دیٖنس ییٚلہِ أسۍ وٕچھان چھِ نۄقصان گوٚو، اَسہِ چھَنہٕ سۄ بے چینی گژھان کینٛہہ، اَسہِ چھَنہٕ سۄ بے قرٲری گژھان کینٛہہ، اَسہِ چھُنہٕ سُہ غم گژھان کینٛہہ، اَسہِ چھُنہٕ سُہ افسوس گژھان کینٛہہ۔ مُمکِن چھُ کینٛہہ آسن خۄداے سٕنٛدۍ بنٛدٕ تِم تہِ، یِمن صدمہٕ آسہِ گژھان، غم آسہِ گژھان، افسوس آسہِ گژھان۔ مگر عام طور سے چھُ یِہوٚے کہِ اَسہِ چھُنہٕ سُہ افسوس گژھان کینٛہہ تہِ۔ اگر کالجس منٛز لڑکہٕ پران آسہِ، کوچِنگ سینٹرس منٛز لڑکہٕ پران آسہِ، یونیورسٹی منٛز پران آسہِ، مٲلِس ماجہِ چھُ غم گژھان، دُکھ گژھان کہِ کالج گوٚو بنٛد، یونیورسٹی گٔے بنٛد، سکوٗل گوٚو بنٛد، سٲنِس بچس پیوٚو تعلیٖم پٮ۪ٹھ اثر۔ سُہ چھُ کوٗشِش کران کہِ کُنہِ نتہٕ کُنہِ طریٖقہٕ گوٚژھ أمۍ سُنٛد یہِ نۄقصان دوٗر گژھُن۔ دیٖنس ییٚلہِ نۄقصان گژھان چھُ، اگر ایٖمان وٲلِس یِم زن أسۍ چھِ، اگر أسۍ کِہیٖنۍ غم آسہِ نہٕ، اکھ صدمہٕ تہِ آسہِ نہٕ، تیٚلہِ چھِ دُکھٕچ کتھ۔ کہِ معموٗلی ژوٗنٛٹھ پیوٚو کُلہِ پٮ۪ٹھ، ٹنٛگ پیوٚو کُلہِ پٮ۪ٹھ، اَمیُک نۄقصان چھُ گژھان، اَمیُک چھُ صدمہٕ گژھان۔ سُہ گوٚو یہِ کہِ ؤری علاوٕ گوٚو تقریٖباً ییٚلہِ مدارس مُتٲثِر گٔے۔ تَمہِ پتہٕ ییٚلہِ یہِ وبٲیی بٮ۪مٲرۍ پھٔہلے، اَمہِ سۭتۍ گٔے پتہٕ مساجد تہِ مُتٲثِر۔ اَڑٮ۪ن مدرسن اوس باقٲعدٕ قُلُف دِتھ، بالکل قُلفٕے اوس دِتھ تَتہِ، تَتہِ اوسُے نہٕ کانٛہہ۔ اَڑٮ۪ن مدرسن منٛز ٲسۍ لٔڑکہٕ زٕ یا ترٛےٚ، بیٚیہِ اوس آسان چوٗکۍ در، یُس تَتہِ رٲچھ اوس آسان۔ یہِ کوتاہ نۄقصان گوٚو مدارسن منٛز، کوتاہ قرآن پاک اوس یِوان پرنہٕ، تلاوت ٲس گژھان، پانٛژھ وقت نماز، تمیُک اہتمام۔ مدارسن منٛز یِم مساجد چھِ، تِمن مسجدن منٛز ٲس باجماعت نماز گژھان، درس و تدریس اوس آسان، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم اوس، تمیُک درس اوس یِوان دِنہٕ۔ یہِ سورُے گوٚو بنٛد۔ اور یِم زن سٲنۍ طلبا ٲسۍ، تِم گٔے گرٕ۔ یہِ کینٛژھا تِمو یاد اوس کوٚرمُت، واریاہ گوٚو تَمہِ منٛز تِمن مٔشِتھ۔ یِم معموٗلات کران ٲسۍ مدرسن منٛز، تِم معموٗلات تہِ مۄکلے، کیازِ گرس منٛز گٔژھِتھ گوٚو بدل ماحول۔ تتھ چھِ وجوہات، اسہِ چھنہٕ پختگی کینٛہہ، اسہِ منٛز چھنہٕ مضبوٗطی کینٛہہ دیٖنی اعتبار۔ دُنیٲیی اعتبار اگر نۄقصان باسیو لُکن، مگر توتہِ کٔر تِمو کوٗشِش۔ اگر بازر بنٛد ٲسۍ، گرٕ اوٚن لُکو سودا تہٕ گرِ کُنُکھ۔ اگر شٹل بنٛد اوس، مگر یُس تتھ پٔتۍ کِنۍ دروازٕ چھُ آسان اڑٮ۪ن دُکاندارن، تِم ٲسۍ تپٲری انان خریٖدارس، تٔتی ٲسِس سودا دِوان۔ کیازِ دُنیٲیی معاملاتن منٛز چھِ اَسہِ پختگی۔ أسۍ اگر وٕچھو، اکھ وتھ گٔے بنٛد، أسۍ چھِ بیٛاکھ وتھ ژھانٛڈنٕچ کوٗشِش کران۔ مگر چوٗنٛکہِ دیٖنی اعتبار چھِ أسۍ کمزور، بٔڑۍ تہِ تہٕ لۄکٕٹۍ تہِ، پرناون وول تہِ تہٕ پرن وول تہِ، أسۍ چوٗنٛکہِ کمزور، أسۍ چھِنہٕ پتہٕ بیٛاکھ وتھ ژھانٛڈان تتھ کینٛہہ کہِ ییٚمہِ سۭتۍ یہِ کمی دوٗر گژھِ۔ سُہ گوٚو یہِ کہِ مدارسن منٛز ییٚمہِ ساتہٕ طلبا چھِ آسان، چاہے نہ چاہے چھِ تِمن پٮ۪وان معموٗلاتن ہٕنٛز پابنٛدی کرٕنۍ، تلاوت وغیرہ کرٕنۍ۔ مگر گرٕ ییٚلہِ تِم گٔے، چوٗنٛکہِ عام طور چھِ أسۍ گرن منٛز بے دیٖنی، ییٚلہِ مول تہِ آسہِ بے نمٲز، موج تہِ آسہِ بے نمٲز، بٲے تہِ آسن بے نمٲزی، الا ماشاء اللہ کانٛہہ گرٕ آسہِ تیُتھ تہِ، آسان تہِ چھِ واریاہ تِم گرٕ تہِ، تَتہِ چھِ یکدم سٲنۍ طلبا آزاد گژھان۔ تِمن منٛز چھَنہٕ نمازِ ہُنٛد اہتمام روزان، تلاوت نہٕ، ذکر و اذکار نہٕ، سُہ سورُے یکدم۔ حتیٰ کہِ تلاوت تہِ چھِنہٕ تِم کران۔ 24 گٲنٛٹن منٛز اَکہِ لٹہِ تلاوت کرٕنۍ، سُہ تہِ چھِنہٕ تِم کران کِہیٖنۍ۔ نژان چھِ آسان تِم عام لڑکن سۭتۍ۔ مےٚ کیٛاہ چھُ وَنُن، یہِ دۄہراو بہٕ بیٚیہِ۔ یوٗت نۄقصان گوٚو اعمالو اعتبار، درس و تدریس اعتبار، مگر یُتھ غم آسُن گوٚژھ، سُہ غم چھُنہٕ اَسہِ کینٛہہ۔ یُس اَسہِ صدمہٕ أنٛدرۍ کِنۍ آسُن گوٚژھ، سُہ چھُنہٕ کینٛہہ تہِ۔ تَتھ چھِ وجوہات یِمے کہِ دُنیا، یہِ چھُ سانٮ۪ن نظرن منٛز سٮ۪ٹھاہ قۭمتی، مگر دیٖن چھُنہٕ سانٮ۪ن نظرن منٛز یُتھ قۭمتی کینٛہہ تہِ۔ یُس مےٚ آیہِ کریٖم تۄہہِ برونٛہہ کَنہِ پوٚر، تَتھ منٛز آو، بل تؤثرون الحیاة الدنیا۔ لوٗکو، تُہۍ چھِو ترجیح دِوان دُنیاچہِ زندگی۔ والآخرة خیر و ابقی، حالانکہ آخرت چھُ بہتر دُنیا خٲطرٕ، بیٚیہِ چھُ باقٕے روزن وول، دُنیا گژھِ ختم۔ حضرت مولانا شیخ زکریا رحمۃ اللہ تعالیٰ علیہ، اَکہِ دۄہ لیوٗکھ تِمو خطس جواب۔ خط اوس سوٗزمُت مُریٖدن أکۍ، سُہ تہِ اوس عالمِ دیٖن۔ جوابس منٛز لیوٚکھُس، میرے پیارے، وقتی ضرورتوں کی وجہ سے اپنے معمولات کو کبھی نہ چھوڑنا۔ میرے پیارے، وقتی ضرورتوں کی وجہ سے اپنے معمولات کو کبھی نہ چھوڑنا۔ یعنی وقتی ضرورت۔ وقتی ضرورت کیٛاہ گوٚو؟ گرچہِ کامہِ۔ گٲو چھِ اَنُن گاسہٕ لوو کھہہ منٛز، یہِ گٔے وقتی ضرورت۔ ڈوٗنۍ چھِ ژٔنٛڈ دِنۍ، ڈوٗنۍ چھِ چھانٕنۍ، یہِ گٔے وقتی ضرورت۔ ژوٗنٛٹھۍ چھِ والٕنۍ، یہِ گوٚو وقتی ضرورت۔ گرس منٛز چھُ ڈۄن پھٔلۍ دیُن ماجٮ۪ن بیٚنٮ۪ن، پلون چھِ گرٛاے کڑٕنۍ، یِم گٔے وقتی ضرورت۔ فرموس، یہِ وقتی ضرورتہٕ موٗجوٗب ٲسۍ نہٕ پنُن معموٗل ترٛاوان کینٛہہ۔ اور اگر غور کرو، دُنیہٕچ پرٛٮ۪تھ کانٛہہ کٲم چھِ وقتی ضرورت۔ پرٛٮ۪تھ کانٛہہ کٲم، سۄ کیٛازِ آسہِ نہٕ اہم سے اہم تریٖن، توتہِ چھِ وقتٕچ ضرورت۔ بۄچھِ لٔج، بتہٕ میوٚٹھ چھُ کھیوٚن، یہِ چھِ وقتٕچ ضرورت۔ تۭر لٔج، گرم پلو چھِ لاگٕنۍ، یہِ چھِ وقتٕچ ضرورت۔ تہٕ دُنیہٕچ پرٛٮ۪تھ کانٛہہ کٲم، یہِ چھِ وقتٕچ کیٛاہ؟ ضرورت۔ فرموس، یِمو وقتی ضرورتو موٗجوٗب ترٛٲوزِ نہٕ ژٕ پنُن معموٗل زانٛہہ۔ چوٗنٛکہِ پۄختگی چھَنہٕ آسان اَسہِ منٛز کِہیٖنۍ۔ ییٚمِس منٛز پۄختگی آسہِ، سُہ چاہے مدرسس منٛز روٗزتن یا گرِ روٗزتن، تِہنٛدٮ۪ن معموٗلاتن منٛز یی نہٕ فرق کِہیٖنۍ۔ اَتھ چھِ سٲنۍ بُزرگ مِثال دِوان، خام سیٖر، خام سیٖر چھُوا تۄہہِ تران فِکرِ؟ خام سیٖر چھَنہ آسان؟ حالانکہ تِم تہِ چھِ آسان سٲرے، ہۄچھمٕژ چھِ آسان تِم۔ تِم چھِ یِوان چٹس تھاونہٕ، پتہٕ چھُ تِمن ضروٗری پٮ۪ٹھٕ پش کرُن۔ یا چھِ تھاونہِ تِم کُنہِ کمرس منٛز، ورنڈاہس پٮ۪ٹھ، کُنہِ تتھ پٮ۪ٹھ کینٛہہ نتہٕ کینٛہہ انتظام تھاوُن پٮ۪ٹھٕ، تاکہِ بٲرشہِ سۭتۍ گژھن نہٕ تِم خراب کِہیٖنۍ، شیٖنہٕ سۭتۍ گژھن نہٕ تِم خراب کِہیٖنۍ۔ مگر یُتھُے تتھ پش تھوٚد وۄتھِ، یُتھُے سیٖر اگر امہِ نِش کڑون، نٮ۪بر تھاوون بیٚیہِ کُن یوکُن، ییٚلہِ پتہٕ تتھ روٗد تہٕ شیٖن پٮ۪ٹھٕ پیٚیہِ، تتھ چھِ رب گژھان۔ کیٛاہ چھِ گژھان؟ سیٖر چھِ سۄ تہِ۔ کیٛازِ؟ تتھ سیرِ منٛز چھَنہٕ پۄختگی کینٛہہ، سۄ چھِ خام سیٖر، تتھ چھِ ونان خام سیٖر، کچی اینٹ۔ اتھ مقابل یۄس سیٖر پینہٕ آسہِ آمٕژ کوندِ منٛز، یا تتھ چھِ أسۍ بٹھ ونان، بٹھس منٛز، سۄ سیٖر چھِ نارٕ نیران۔ تمہِ پتہٕ چھَنہٕ تتھ چھدنٕچ ضروٗرت، چھدُن تھاونٕچ، پشس تل تھاونٕچ ضروٗرت کینٛہہ۔ تھاون تہِ ٹھیٖک، نہ تھاون تہِ کِہیٖنۍ پرواے چھُنہٕ۔ نیٚبرٕ کنہِ چھِ وُڑ پیٚمٕژ، کوتاہ روٗد پیٚتن، کوتاہ شیٖن پیٚتن، تتھ گژھِ نہٕ کِہیٖنۍ۔ بلکہِ ییٚلہِ آبس منٛز وزناوان چھِن سیٖر، سۄ چھِ مزید پۄختہٕ گژھان۔ یِہے مثال چھِ برابر۔ ییٚلہِ اَسہِ منٛز کمزوری آسہِ، أسۍ آسو پانے کٔچ، مضبوٗطی آسہِ نہٕ اَسہِ اندر آمٕژ کِہیٖنۍ، یُتھُے أسۍ دیٖنی ماحول نِش تھوڑا سا دوٗر گژھان چھِ اور مدارسن نِش چھِ نیران، گرن منٛز چھِ گژھان، اگر فوراً واپس یِمو تہٕ تیٚلہِ چھُنہٕ اِنسان زیادٕ مُتٲثِر گژھان کِہیٖنۍ۔ مگر اگر واریاہس کالس گرے بیوٗٹھ، اِنسان چھُ مُتٲثِر گژھان، پتہٕ چھُنہٕ پرٛزناونَے یِوان، یہِ چھا کُنہِ دیٖنی اِدارُک طٲلب علم کِنہٕ نہٕ۔ أکۍ بُزرگن فرموو اَکہِ دۄہ، ییٚلہِ ہسا طالب علم مدرسن منٛز چھُ آسان، تہنٛدِس چہرس پٮ۪ٹھ چھِ عجیٖب رونق آسان، نوٗرٲنیت چھِ آسان تٔمِس۔ کیٛازِ سُہ چھُ آسان 24 گھنٹن مدرسہٕ کِس ماحولس منٛز۔ دۄہس چھُ آسان تٔمِس قرآن پاک برونٛٹھ کَنۍ، صُبحن تہِ شامن تہِ کران قرآن پاک یاد، پارٕ کران یاد۔ تِہنٛز چشمہٕ چھِ آسان قرآن پاکس کُن، پانے چھُ قرآن پاک پران، یاد کران تہٕ پننیو کنو چھُ بوزان یِہوٚے قرآن پاک۔ 10 بچہٕ، 15 بچہٕ چھِ آسان کلاسس منٛز تہٕ تِہُنٛد قرآن پاک پرنُک سُہ شور چھُ آسان، سُہ تہِ چھِ آسان تِم بوزان۔ پتہٕ چھُ پارٕ بوزناونہِ گژھان پننِس وۄستادس۔ وۄستاد چھُ تِہُنٛد پارٕ بوزان، پانہٕ تہِ چھُ پننیو کنو بوزان بہٕ پران کیٛاہ چھُس، اور وۄستاد تہِ چھُ تُہُنٛد یہِ سپارٕ بوزان۔ انوارات۔ پتہٕ چھِ نماز تہِ پران، تلاوت تہِ، یا معمولات تہِ کران۔ پتہٕ ییٚلہِ یہِ گرٕ چھُ گژھان، واریاہ کٲلۍ ییٚلہِ اورٕ واپس آو، یہِ چھُ بُزرگو فرمومُت، تجرُبہٕ تہِ چھُ، تہنٛدِ چہرُک رنٛگٕے چھُ آسان بدل گوٚمُت، بالکل بدلومُت آسان۔ سۄ نوٗرانیت تہِ چھَنہٕ آسان تٔمِس منٛز روٗزمٕژ۔ اس لیے چھُ اَسہِ پننہِ جایہِ یہِ غور کرُن کہِ اگر مدرسن منٛز ییٖژ عبادت ٲس گژھان، درس و تدریس تہِ اوس گژھان، کیٛازِ یہِ تہِ چھِ عبادتٕے، نمازن ہٕنٛز پابندی، یہِ گوٚو سورُے ختم۔ اَسہِ چھُ سام ہیوٚن پننِس دِلس، مےٚ تہِ تۄہہِ تہِ، اَسہِ چھا رۄپیہِ منٛز 10 پونٛسہٕ غم تہٕ صدمہٕ کہِ یتھ کیٛاہ گوٚو یہِ؟ یہِ گوٚو سورُے سانیو گۄناہو موٗجوٗب۔ اور اگر اَسہِ یہِ احساس چھُ پننہِ جایہِ کہِ نۄقصان گوٚو، گوٚو تیٚلہِ چھِ أسۍ ایٖمانٕچ رمق باقٕے، دیٖنٕچ چھِ کُنہِ نتہٕ کُنہِ اعتبار عظمت سٲنِس دِلس منٛز، دیٖنُک محبت چھُ۔ اور اگر بالکل کِہیٖنۍ آسہِ نہٕ، اگر لۄکٕٹۍ لۄکٕٹۍ شُرۍ، تِہُنٛد چھُس نہٕ بہٕ وَنان، بہٕ چھُس وَنان یِم زَن بالغ حضرات چھِ، یا تِم چاہے پتہٕ پرن وٲلۍ ٲسۍتن یا تِم معلم حضرات ٲسۍتن، اگر تِمن اَمیُک احساس چھُ، تیٚلہِ چھُ الحمدللہ باقٕے چھُ دیٖنٕچ عظمت چھِ، دیٖنُک محبت چھُ۔ اگر یہِ چیٖز آسہِ نہٕ کینٛہہ، تیٚلہِ چھُ خطرٕ۔ کیٛازِ دُنیٲوی نۄقصان چھُنہٕ کٕہٕنۍ اِنسان برداشت کران۔ غم تہٕ صدمہٕ چھُس گژھان، دیٖنُک یوٗت نۄقصان کِتھ کٲٹھۍ کوٚر اِنسانن برداشت؟ مساجد تہِ گٔے خٲلی۔ آز تہِ چھِ مسجدن منٛز جمعہ پران واریاہن جاین، تتہِ چھِ گیپ تھاوان۔ منٛز باغ چھِ آسان جاے خٲلی، پتہٕ چھِ آسان بیٛاکھ نمٲز، پتہٕ چھِ آسان بیٛاکھ نمٲز۔ اور واریاہن گوٚو وۄنۍ عادت، تِم چھِنہٕ وۄنۍ مسجد تہِ یِوان کِہیٖنۍ۔ کیٛازِ حالات اعتبار تہِ، یُس یہِ بٮ۪مٲرۍ پھٔہلے، یہِ چھَنہٕ وُنہِ ختم گژھان کینٛہہ، بلکہِ اللہ تعالیٰ کٔرِن رحم کہِ واریاہن جاین چھِ مزید اتھ منٛز کیٛاہ گژھان؟ اضافہٕ گژھان۔ چلو، اگر مسجد منٛز کُنہِ جایہِ ہیٚکہِ نہٕ اِنسان وٲتِتھ کِہیٖنۍ، مگر گرس منٛز گژھِ سٲنۍ معمولات روزٕنۍ برقرار۔ یا مدارسن منٛز اگر چھُٹی چھِ، دروازٕ چھُ بنٛد، مگر گرن منٛز گژھِ اَسہِ برابر تِتھے کٲٹھۍ وقت گُزارٕنۍ۔ گرٕچ کٲم تہِ کرو، مگر باقٕے گژھِ اَسہِ سورُے وقت گُزارُن کتھ سۭتۍ؟ پننٮ۪ن کِتابن سۭتۍ، تلاوتس سۭتۍ، ذِکر اذکارس سۭتۍ۔ بہرحال، یِم چیٖز ٲسۍ ضمنن۔ اصل اوس مےٚ عرض کرُن، یُس مےٚ آیہِ کریٖمہ تۄہہِ برونٛٹھ کَنہِ پوٚر، قد افلح من تزکیٰ۔ امیُک معنی کیٛاہ گوٚو؟ یہِ چھُ اللہ تبارک تعالیٰ فرماوان، یقیناً عربی زانن وٲلۍ چھِ زانان، قد، یہِ چھُ یِوان تحقیق خٲطرٕ تہِ۔ بیٚیہِ چھُس واریاہ معنی، مگر اکھ گوٚو تحقیق، قد قامت الصلاة، یقیناً نماز گٔے کھڑا۔ قد سمع اللہ قول التی تجادلک فی زوجہا۔ قد افلح، یقیناً کامیاب گوٚو سُہ شخص، بامراد گوٚو سُہ شخص، سُہ ووت پننِس مُرادس، منزلِ مقصوٗدس۔ قد افلح من تزکیٰ، ییٚمۍ پاکیزگی کٔر اختیار۔ کیٛاہ کٔرٕن اختیار؟ پاکیزگی، ظاہراً و باطناً، یعنی یِہُنٛد دِل پاک اوس۔ تتھ منٛز چھِ گۄڈٕنِکِس درجس منٛز علماء کرام لیکھان کہ کفر شرک نِش یِہُنٛد دِل کیٛاہ آسہِ؟ پاک۔ تَمہِ پتہٕ چھِ درجات، فسق و فجور نِش تہِ گژھِ آسُن تُہُنٛد دِل پاک۔ سُے اِنسان گوٚو کامیاب۔ اگر اِنسان کفر شرک آسہِ نہٕ کران کِہیٖنۍ، الحمدللہ، أسۍ سٲری کلمہٕ وٲلۍ بچٲومٕتۍ اللہ تعالیٰ ہن تَمہِ نِش، مگر باقٕے چیٖز تِم چھِ سٲنِس دِلس منٛز۔ تِم چیٖز تہِ چھِ ناپٲکی ہِنٛدۍ چیٖز۔